सब्सक्राइब कीजिए हमारे चैनल को और बेल आइकन को दबाइए हमारी लेटेस्ट वीडियो सबसे पहले देखने के लिए। ژےٚ نِش ٲس مےٚ کٲم، ژےٚ وَنہٕ بہٕ کَتھا اَکھ۔ وَنو۔ یَنہٕ یہِ لاک ڈاوُن گوٚو، تَنہٕ چھِ أسۍ بِہتھٕے، کارا وارا تہِ چھُنہٕ کِہیٖنۍ۔ کۄٹھٮ۪ن توتہِ آیہِ أچھ۔ آیہِ، توتہِ ٲسۍ گژھان رِشتہٕ دار سُنٛد، دوستہٕ سُنٛد، دۄہ جوڑا اورٕ یورٕ، اورٕ یورٕ۔ یہِ وۄنۍ نہٕ کِہیٖنۍ۔ وۄنۍ چھِ ییٚتہِ گَری بِہِتھ، کیٛاہ کَرو وۄنۍ؟ ژٕے سونٛچ کینٛہہ سِکیٖما۔ گۄڈٕ چھُتھ ژےٚ فونا وونا اوٚنمُت نوٚوُے، مےٚ باسان۔ فون ہَے اوٚن راتھ۔ یہِ کَر اوٚنُتھ ژےٚ؟ راتھ ہا اوٚن۔ کۭتِس؟ یہِ کیٛاہ سا چھُ 30,000 رۄپیہِ۔ ژٕ کَتہِ یِم پونٛسہٕ اَنان؟ ژٕ وَن مےٚ گۄڈٕ یُتُے، اگر أسۍ 6 رٮ۪تھ گٔے بِہِتھ، 7 رٮ۪تھ، یِم پونٛسہٕ کَتہِ چھُکھ ژٕ اَنان؟ تہ بہٕ اوسُس نو پَرُس نریگا کامہِ، یِمو تٔری مےٚ راتھ لٔمۍ لٔمۍ تَتھ پونٛسہٕ۔ نو دَپان نریگا، نریگا یوٚتام مرے گا توٚتام نہیں ترے گا، مگر ژےٚ کَپٲرۍ ترے گا؟ تہ مےٚ ہا گٔے یَتھ 3 ؤری لاران، مےٚ آسہٕ 3 ؤری برونٛٹھ کٔرمٕژ یِم، راتھ ہو گوس بہٕ آزاد، مَس مَسا تٔرِم۔ دَپ لوٚڑُتھ ژےٚ کیس زیوٗن۔ اَکھ تُلہٕ ہا یَکجاہ، فوٹو آسی تُلان ٹاپ۔ اَصلہٕ، اَصلہٕ۔ خطرناکٕے، یہِ ٲسۍ تُلان خطرناک۔ تُل سا ووٚتھُے۔ تُل یِکُن ہاو۔ یہِ کیٛاہ، اَتہِ نَے اَتھی چھُنہٕ یِوان، اَتہِ اَنہِ گوٚٹ، اَتہِ دَنٛدٕے یوت چھِ یِوان اَتھِ۔ یِمے یوت۔ نو، نہ چھُکھ ژٕ یِوان اَتھِ، نہ چھُس بہٕ یِوان اَتھِ۔ یُتھُے چھُ تُلان، بہٕ کیٛاہ کَرَے؟ لاک ڈاوُنَس منٛز اَمہِ کھۄتہٕ چھُنہ سُہ میون موبایل سُہ 1500 ہُنٛد اَصٕل، نو سُہ اَمہِ کھۄتہٕ اَصٕل چھُ تُلان۔ بہٕ کیٛاہ کَرَے وۄنۍ، یُتھُے چھُ۔ ژٕ وَن مےٚ اَکھ کَتھ۔ یِم کِتھ کٔنۍ چھِ یِم لونڈٕ یِم فوٹو تُلان؟ خطرناک چھِ آسان، اَکھ اَکھ کے چھِ آسان لایِک، 600-600، 800-800، تِم کِتھ کٔنۍ، تِمَن کِتھ کٔنۍ یِوان؟ دَپان ہو، تَتھ چھِ وَنان کیٛاہ، DSLR۔ تو DSLR ناو تو، تَتھ حظ چھِ وَنان DSLR۔ سُے ہو کینٛہہ تام دَپان، سُہ چھُ بَناوان ہاکَس رِستہٕ، سُہ چھُ بَناوان کاوَس کُکِل۔ مےٚ باسان، اَنو أسۍ تہِ سُے رٮ۪نٹَس پٮ۪ٹھ، گژھو کَرو شوٗٹِنٛگ۔ یا تَمی سۭتۍ چھُ وۄتھان صاف۔ اَدٕ تیٚلہِ کیٛاہ چھُ، تیٚلہِ اَنو أسۍ تہِ سُے۔ ژےٚ چھیا پَے؟ سُہ اَپٲرۍ یِم بِہٲرۍ چھُے نا، سُہ دِوان کالہٕ پَگاہ، کالہٕ پَگاہ فوٹو، تٔمِس یِوان 2، 2 کے، 3، 3 کے۔ تو ژےٚ چھیا پَے، وۄنۍ چھُ دِوان دۄہَے دۄہَے شےٚ شےٚ فوٹو، شےٚ شےٚ فوٹو، شےٚ شےٚ فوٹو، تَتہِ یِوان لایکہٕ شیٚے شیٚے۔ مےٚ کیٛازِ چھَنہٕ لایکہٕ یِوان؟ نہ، پانٛژھ اکاؤنٹ چھِ پننی، اَکہِ پٮ۪ٹھ چھُے بہٕ کران۔ گوٚو شیٚیِم سٔتِم چھُکھ ژٕے نا؟ بہٕ تہِ دَپان، یہِ اَکھ کُس چھُ مےٚ لایک کران، مےٚ ٲس نہٕ پَیی لگان۔ وۄنۍ اَنو أسۍ تیٚلہِ سُہ DSLR۔ ژٕ واتھ، ژٕ وٕچھ، ژےٚ ما بَنی DSLR کُنہِ۔ ہو، مےٚ آسہِ کوٚرمُت صحیح، بہٕ اَنَے ژےٚ وٕنۍ۔ تُلہٕ نیرو۔ نیرو أسۍ، ژٕ وٕچھ کیمرا کیٛاہ۔ سُے گٔیا کیمراہَس، اَما اوٚن نا کیمرا، ژیرَے گوٚو۔ آوا کِنہٕ کِہیٖنۍ نہٕ؟ ہو، رَٹ کیمرا اوٚنُے مےٚ۔ تو کیٛاہ اوٚنُتھ؟ کیمرا تہٕ کیٛاہ؟ کَتہِ چھُے؟ ہے، یہِ چھُنا کیمرا۔ نو، یہِ چھُ ٹھانٛڈ۔ تو پاگلا، ژٕ وٕچھ فوٹو کیٛاہ وۄتھِ۔ وٕنکٮ۪ن چھُنا یہِ ٹھانٛڈ۔ بیٚیہِ دۄہ اَنو DSLR، وۄنۍ کیٛاہ چھُ؟ نہ، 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 یہِ ہا گٔے ذلالت، یہِ ہا گٔے ذلالت۔ کیٛاہ رووُے ژےٚ؟ تیٚلہِ کیٛاہ کرو؟ مےٚ کوٚرُے صحیح أکِس جایہِ کیمرا رٮ۪نٹہِ پٮ۪ٹھ۔ ییٚتی چھُ مےٚ دوست اکھ۔ اَدٕ سُہ ہیٚیی تَتھ رۄپیہِ 10-15 توتہِ دۄہَس۔ تو ژھٕنیو ترٛٹھ، تَتھ حظ چھُ 500 دۄہَس۔ نو کیٛاہ 500 چھِ؟ 500 حظ چھُ تَتھ۔ تِم کَتہِ اَنو تِم 500؟ ژےٚ کیٛاہ چھُے تَتھ سۭتۍ؟ مےٚ چھِنہ پونٛسہٕ۔ تیٚلہِ حظ گوٚو اَصٕل، تُلہٕ۔ پَکھ ژٕ، چٲنۍ تہِ ہا بَرٕ بٕے۔ یارَے چھُکھ اَتہِ۔ تُل ژٕ، بہٕ اَنہٕ وۄنۍ پانَے۔ کینٛہہ لگا ژٕ فون، اَن۔ ہے، تٔمِس ہا کوٚر مےٚ فون۔ نیروا تیٚلہِ؟ اَوا، نیرو، وَتھ۔ ہو، پَلو چھی نا تُلٕنۍ سۭتۍ؟ پَلو أنۍ زِ نٔے نٔے، اَکھ ٹھیلہٕ أنۍ زِ۔ مےٚ آسہِ اوٚنمُت بیگ کالہ خطرناک۔ ایڈیڈاسُک بیگ چھُے۔ ژٕ وٕچھ زِ تٔتھۍ منٛز کۭتیٛاہ پَلو تُلے ژےٚ۔ ہو، تُلہٕ پَکہٕ بہٕ تٔتھۍ منٛز۔ وَتھ۔ ژیر گوٚو، نیرہا وۄنۍ۔ کیٛاہ ہو، ہاکھ ہا ژےٚ؟ یوٗت ٹایم کیٛازِ لوگُتھ ژےٚ؟ ہو، مےٚ اوس نا پَلو یَتھ منٛز۔ نہ، گۄڈٕ چھُ تۄہہِ یہِ بیگ اوٚنمُت کِنہٕ فیٖڈِ ٹھیلہٕ؟ وۄنۍ ما چھُ پَلو اَتھ بیگ۔ اچھا، پَکھ، نیرو تیٚلہِ۔ ہو، پَکو، آز یی مَزٕ۔ آز یی مَزٕ بَلاے۔ وٕچھ ژٕ وۄنۍ فوٹو کیٛاہ۔ وٕچھ DSLR۔ ییٚتھۍ حظ چھِ وَنان DSLR، وٕچھ یَتھ کیُتھ بیگ چھُ آسان۔ مےٚ حظ چھُ یہِ وٕچھمُت۔ مگر چلو أسۍ حِساب سان۔ آ، وٕچھ ژٕ وۄنۍ فوٹو کیٛاہ تُلو أسۍ۔ تُل یا بو۔ ہو، تُلو فوٹو، اَدٕ کیٛاہ کَرِ؟ دِو پوز، دِو پوز، دِو پوز۔ تُل، تُل، تُل۔ دِو۔ چلو، تُل گۄڈٕ یہِ کَتھ۔ چلو، تُل بیٛاکھ۔ ہو، گۄڈٕ ترٛٲوۍزِ یہِ بیگ پَتھر۔ ہو، یَتھ منٛز ٲسۍ پَلو، یِم أنۍ ژوٗرِ۔ ہو، ییٚتہِ کُس نِیہِ؟ أسۍ حظ چھِ زٕے۔ تُل، تُل ژٕ یِتھَے کٔنۍ۔ نہ، وۄتھان کِتھ چھِ؟ اَصٕل، اَصٕل، اَصٕل۔ تُل، یِتھ کٔنۍ تُل اَکھ اَکھ۔ تُلو، تُلو، تُلو۔ تُلو، یِتھ کٔنۍ تُل اَکھ اَکھ۔ ؤتھی یو۔ ریڈی یو؟ تُل یا۔ تُلو۔ تُلُمو۔ تُلہ بیٛاکھ کِتھ کٔنۍ تُلے؟ ووٚتھُے یا یہِ اکھ تہِ۔ تُلہ بیٛاکھ۔ او، ژٕ ووتھُکھ ہیٖرو ہیوٗ سیوٚدُے۔ او، تُلُکھ۔ ووٚتھُے یو اکھ۔ بابا لاے پَلو، لوٚت کر، لوٚت کر۔ او، بیٚیہِ تُلہِ کھا؟ پَلو بدلاو نا۔ لوٚت کر۔ ژٕ تھٲیزِ، تُلِو تیٚلہِ۔ تُل یِتھ کٔنۍ اکھ۔ تُلو یِتھ کٔنۍ۔ تُلُے یو۔ تُل یِتھ کٔنۍ اکھ۔ ژٕ چھُکھ بہٕ لاگے بیٛاکھ پَلو۔ چلو، ژیر۔ تُل یہِ تیٚلہِ۔ ووتھُے یو۔ تُل یہِ، تُل یہِ۔ ووتھُے یو۔ ژیر گوٚو، نیرو تیٚلہِ۔ آ، تُل، تُل کر تیٚلہِ بنٛد۔ کوٚر اَسہِ نا۔ شوٗٹَے کوٚر۔ خرچہٕ آو زبردست۔ چھے ژےٚ پَے، یوٗتاہ آسہِ نہٕ کٲنٛسہِ آمُت۔ نہ، سُہ کیُتھ؟ کیٛاہ چھُے ژےٚ وۄنۍ باسان؟ نہ، فوٹو وٲتۍ زبردست۔ مےٚ باسان، ژےٚ وٲتی میٛانہِ کھۄتہٕ زبردست۔ نہ، فوٹو وٲتۍ أکِس اکھ سٕنٛدۍ فوٹو۔ وۄنۍ کیٛاہ چھُے ژےٚ باسان، وۄنۍ کۭژاہ لایِک یِن اَسہِ؟ تہٕ وۄنۍ یِن کین ہٕنٛز ترٛاو ژٕ کَتھٕے، اٮ۪مَن منٛز یِن۔ یہِ یِن وۄنۍ؟ اَدٕ کیٛاہ؟ تیٚلہِ کیٛاہ چھُ وۄنۍ؟ وۄنۍ کھالو أسۍ تہٕ أسۍ دِمو موبایلَس نظرا۔ آ، فوٹو۔ کر ژٕ اَپلوڈ تیٚلہِ؟ آ۔ کھالوا تیٚلہِ؟ آ۔ تُل، پَکھ۔ السلام علیکم۔ باقٕے ویٖڈیو آسہِ پسنٛد آمُت۔ آز چھِ لگان ویٖڈیوَس محنت زیادٕ، تِکیٛازِ تۭر تہِ چھِ زبردست، ماینس چھُ ٹمپریچر۔ اَسہِ کٔرِو سپورٹ، سٲنۍ چینل کٔرِو سبسکرایب، لایک کٔرِو، کومنٹ کٔرِو، شیئر کٔرِو باقین دوستن سۭتۍ۔ باقٕے وسلام۔